اد کیا 12 وہر گئی مے موج بیمار گھت وس سو درس نش در سند آنگن مز وزو مے ہنگ تو منگ یہ اخ نعت شریف شیچ میانہ تس کس نیے چھم لول کر سنائیے شیچ میانہ تس کس نیے چھم لول کر سنائیے بس ات پہ گو مے بسم اللہ تو لگس بہ یہ لکھنہ سر بند چانن پادن آدم اسم جانی آش آداب دوستو تو وچھان JKPS جموں کشمیر پریس سروس مے چھ ناو عمران تو ازچ ملاقات کرناو تو أکس تِژھ شخصیت سۭتۍ یم بزرگی ہندس حالتس مز مگر یتھ حالتس مز تہ نیندرم آواز قلم تو کاکد استعمال کرت لکن تام واتناوان یم ختیجہ راہ یمن ناو تخلص یمو ہی مل تھومت یمن سۭتۍ کرناو تہ ملاقات تو زانو یہ زندگی متعلق کت پٲٹھۍ گو یمن شوق لیکھنُک تو کت پٲٹھۍ وزے اندر شاعری کت پٲٹھۍ وزے اندرم آواز مے گو ہنگ تو منگ یہ ات کنت دلی ووت مے یہ 12 وہر 12 ورین گیس بہ خدا دوستس أکس نشن مے چھن 12 ورین تس سۭتۍ کتھٕے کٔرمٕژ بہ چھس تور نمس پنن زامتر لڑکن تو مگر 12 ورین روزس بہ تمس نش گژھان 12 ورین چھن مے تمس کن چشمے تجمت نہ چھ مے تس سۭتۍ کتھ بات کٔرمٕژ اد کیا 12 وہر گئی مے موج بیمار گھت وس سو درس نش در سند آنگن مز وزو مے ہنگ تو منگ یہ اخ نعت شریف شیچ میانہ تس کس نیے چھم لول کر سنائیے شیچ میانہ تس کس نیے چھم لول کر سنائیے بس ات پہ گو مے بسم اللہ تو لگس بہ یہ لکھنہ گر مے کور یمس مے خاندرک سلسلہ بہس امسی پتہ ونان ممتازے مے دت یم حرف لیکھت یہ مے ون یت دپان یم حرف دت مے لیکھت چھ مے گۄڈنِچ کاپی امی ممتازن دٔیمہِ کورِ لیچھمژ اد کیا تو تم واژ اند وار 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 یوتھ تامت کہین یوتھ امس شر تہ زاے منز گئی 10-12 ؤری 10-12 ؤری گئی تو بہ لگس نا ژھٹ کرنہِ دوٚپُم ساروی ژٕ دِ ژٕ یِم کتابہٕ کاتبس تمس کاتبس وچھ تہ چُکاو تو سہ کیا ہیٚیی ژےٚ اتھ معاوضہ لیکھنس بہ ہیٚژنس خانیار کُن واتٕنۍ تتہِ اوس سُہ وفٲیی تمس وفٲیس چُکو مے زارٕ پار تو عٲجزی کٔرِتھ 700 رۄپیہِ دوٚپُن کوٗلی ہٮ۪مے أکِس پیجس تو لگس بہ تس نش گژھنہِ کہینے 7 ؤرین 7 ؤرین کر مے واریاہ کتابہٕ آسہٕ امہِ کورِ مے لیچھمژٕ امہِ اوس بیٚیہِ کوٚرمُت أمِس چھُ ممتاز ناو امہِ اوس بیٚیہِ کوٚرمُت امہِ لیچھ یم کتابہٕ تہٕ یم واتناے مے وار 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 امس کاتبس نش ام کاتبن کھول یہ رتہِ جنت الفردوس کرنس عطا رُک آیے لو لال تائی مجلون ژاٹ حال درایے آخنس نش پروک آیے لو بس چھ مے پوٚرمُت قرآن مجید 12 ؤرشہِ چھ مے قرآن مجید کوٚرمُت طے بس 12 ؤرشہِ چھ مے قرآن مجید کوٚرمُت طے بیٚیہِ چھنہٕ مے کانٛہہ تعلیٖمہ پوٚرمُت پتہٕ کٔر مے اللہ تعالیٰ ہن یہ ییٚمِچ عطٲیی انشاء اللہ فرحمان مے اوس خاندار پان ماران دپان اوس ژٕ چھکھ رات کیُتھ وۄتھان ٹیپ چھتھ تھاوان شانس پٮ۪ٹھ تہٕ ژٕ چھکھ آسان صرف کرٛٮ۪کہٕ دِوان تہٕ ودان ژٕ کیٛاہ ونان دوٚپمس مے کٔر خۄداین دستگیری مے چھُ ہنگ تہٕ منگہٕ وٕزان نعتِ شریف یِہوے چھس تھاوان بہٕ ٹیپ کٔرِتھ یتھ ٹیپس منٛز اتھ چھس ریٖل لاگان ریٖلہِ پٮ۪ٹھ چھس یہِ تھاوان بند کٔرِتھ
تو دوستو اس ملاقات مز بس یوتی دل اس کران زِ یمن سۭتۍ کرو بیٚیہِ کتھ یُہُنٛد بوزو بیٚیہِ تِکیازِ اَسہِ باسیو یہِ چھُ سمندر اکھ یمن منٛز چھُ واریاہ خزانہٕ یُس وُنہِ یُس نٮ۪بر نیران چھُ تہٕ یہِ سارنٕے یہِ چھِ اَسہِ خٲطرٕ تہٕ سارنٕے خٲطرٕ انسپریشن زِ اگر کانٛہہ ٹیلنٹ چھُ اگر کینٛہہ تہِ تُہنٛز أنٛدرِم آواز چھِ عمر گژھِ نہٕ زانٛہہ تہِ رُکاوٹ یِنۍ پنُن ٹیلنٹ پنُن یُس ہُنر چھُ سُہ ظٲہِر کرنس منٛز أسۍ چھِ مُلاقاتہِ منٛز بس یُتُے اجازت دِیِو بِہِو خۄدایس حوالہٕ संग दिल पानो नंग यल करनई दर दिल करनई वह वेला संग दिल पानो नंग यल करनई दर दिल करनई वह वेला रंग मंदोरे नखमा डलनई दर दिल करनई वह वेला रंग मंदोरे नखमा डलनई दर दिल करनई वह वेला पच पेट त्रित यार दोस्त सामनई लरि लरि आसनई फिरनावान